اعوذ باللہ السمیع العلیم من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ قال تبارک و تعالی فی کلامہ المجید، وعسیٰ ان تکرہوا شیئا وہو خیر لکم، وعسیٰ ان تحبوا شیئا وہو شر لکم، واللہ یعلم وانتم لا تعلمون۔ آمنت باللہ، صدق اللہ مولانا العظیم، وصدق رسولہ النبی الکریم، ونحن علی ذلک من الشاہدین والشاکرین، والحمد للہ رب العالمین۔ اصحاب تعزیہ، فرزندان نسبی و نسبتی مرحوم خضر محمد شاہ صاحب، علی الخصوص محترم طارق صاحب، محترم اعجاز الحق صاحب، لائق تعظیم محتشم مفتی عبدالعزیز قریشی صاحب، فیضان صاحب، دیگر سرزمین بٹپورہ کے محتشم بزرگ حضرات، دیگر معلمین حضرات، حاضرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چنانچہ محترم زونل ایجوکیشن پلاننگ آفیسر محتشم ریاض احمد شاہ صٲب، یِمن مرحوم مغفور بحیثیت معصوم رحمتِ حق سپٕدۍ۔ امہِ حوالہٕ چھِ أسۍ زوٗن لنگیٹ پٮ۪ٹھ اساتذہ برادری پننٮ۪ن یِمن ہم پیشہ ساتھین علاوٕ پننِس امیر کاروان جناب ریاض احمد شاہ صٲبس مجموعی طور یتھ تعزیت گاہس منٛز یِم تشریف فرما اسہِ لائق احترام و احتشام معلمین اور ذی وقار و ذی شان اہلیان بستی زنڈ بٹپورہ۔ چنانچہ وۄنۍ ٲسۍ ییٚتہِ سٲنۍ شیخ المشائخ محتشم الحاج غلام رسول شاہ صٲب تہِ۔ قریباً 15-20 وٕہٕرۍ گوٚو آز اَسہِ شرفِ دیٖدار تِہُنٛد تہِ۔ لہذا مجموعی طور یَتھ مجلس منٛز مرحوم و مغفور سٕنٛدۍ یِم زَن احباب و اقارب چھِ، یِمن ساروٕنۍ سۭتۍ ایجوکیشن زون لنگیٹ کہِ طرفہٕ محتشم ریاض صٲبنِس عمارتس اندر زوٗن اَسہِ مُنٲسِب۔ وٕنکیٚنَس چھِ سٲنۍ ZNO محتشم الطاف حسین ڈار صٲب تہٕ بیٚیہِ أسۍ یِمَن ہم رکاب کینٛہہ اساتذہ برادری اظہارِ ہمدردی کرنہٕ خٲطرٕ یَتھ خاندانَس، یَتھ کُنبَس منٛز وٕنکیٚنَس تۄہہِ برونٛہہ کَنہِ یہِ استطاعت کرنٕچ سعی کران زِ یوٚتامَتھ اَسہِ مرحوم و مغفور سٕنٛدِ حوالہٕ ییٚتٮ۪تھ کینٛہہ کلمات اَتھ آیہِ کریٖمَس یُس تۄہہِ مےٚ برونٛہہ کَنہِ تِلاوت کٔر، اللہ تعالیٰ چھُ اَسہِ ہیٚچھناوان، وعسیٰ ان تکرہوا شیئا۔ اے دُنیاہکیو اِنسان، تُہُنٛد گُمان چھُ واریاہَن چیٖزَن مُتعلِق گژھان۔ تۄہہِ چھِ تِم کینٛہہ چیٖز دُنیاہَس منٛز بظٲہِر ناگوار سپدان، ناخُشگوار باسان۔ وہو خیر لکم، مگر حقیٖقت چھِ یہِ زِ تَتھ منٛز چھُ تُہٕنٛدِ خٲطرٕ خیر کثیٖر آسان۔ وعسیٰ ان تحبوا شیئا، کُنہِ وِزِ چھُ کانٛہہ چیٖز تۄہہِ خۄش پسنٛد لگان، ٹوٹھ لگان، تَمیُک حُب تہٕ محبت سپدان، مگر حقیٖقت چھِ یہِ، تَتھ منٛز چھُ تُہٕنٛدِ خٲطرٕ شر آسان۔ تِکیٛازِ واللہ اعلم، اللہ تعالیٰ ہَسٕے چھُ یِم تمام علوم و معارف، وانتم لا تعلمون، تُہُنٛد عقل و شعوٗر، تُہٕنٛدۍ علوم چھِنہٕ تَتھ ہٮ۪کان وٲتِتھ کینٛہہ۔ گوٚو، یِتھ پٲٹھۍ وَنو أسۍ کہِ موت واقع سپدُن یُس چھُ، یِم چھِ اللہ تعالیٰ سٕنٛدیو تِمو رحمتو منٛز اکھ رحمت، یتھ أسۍ تادیبِ رحمت چھِ ونان۔ اکھ گوٚو لطفِ رحمت، یُس أسۍ عموٗمی طور کانٛہہ اولاد تولد سپدان، آفریٖن سپدان، خوشی تہٕ مسرت چھِ اتھ قبیٖلس تہٕ قومس منٛز سپدان، یا کانٛہہ دوشیزٕ کُنہِ خاندانس منٛز وارد سپدان تہٕ خوشی تہٕ مسرت چھِ سٲری محسوٗس کران۔ یا أسۍ ونو عیٖدین چھِ آسان، عید الاضحیٰ یا عید الفطر چھِ آسان، یِمن ونو أسۍ، یِم چھِ اللہ تعالیٰ سٕنٛدۍ تِم رحمت، ییٚمِچ لطافت، ییٚمیُک لذت أسۍ محسوٗس کران چھِ۔ مگر کینٛہہ رحمژٕ چھِ تِم، یِم بظٲہِر تادیب چھِ، تلخ چھِ۔ اور تِمن تلخ تہٕ تادیب رحمتن منٛز چھِ اکھ رحمت، سُہ گوٚو یہِ کہِ ییٚلہِ کٲنٛسہِ بنی نوع انسانس پٮ۪ٹھ موت صادر سپدان چھُ، یہِ چھِ تِتھے پٲٹھۍ اکھ تلخ نعمت۔ یِتھ پٲٹھۍ کانٛہہ انسان کانٛہہ تلخ نعمت کھٮ۪وان چھُ، تِکیٛازِ قرآنِ مجیٖد چھُ فِکرِ تاران ذائقۃ الموت۔ یہِ ذائقہ کیٛاہ گوٚو؟ کانٛہہ انسان چھُ تلخ، تُرُش نعمت نوش کران، سُہ تلخی تُرشی چھِ روزان کینٛژن لمحاتن تٔمۍ سٕنٛدِس دہانس منٛز۔ پتہٕ چھُ بیٚیہِ فطری مزٕ تٔمۍ سٕنٛدِس دہانس منٛز پٲدٕ گژھان۔ یِتھے پٲٹھۍ کانٛہہ میٖٹھ تہٕ مُدُر نعمت کھٮ۪نہٕ پتہٕ چھُ مُدریر، سُہ میچھر کینٛژن لمحاتنٕے روزان، پتہٕ چھُ بیٚیہِ اصلی فطری مزٕ تٔمۍ سٕنٛدِس دہانس منٛز واپس یِوان۔ تَوَے چھُ اللہ تعالیٰ اَسہِ فِکرِ تاران یہِ ذائقۃ الموت، یعنی یہِ چھُ اکھ ذائقہ اکھ، یہِ چھُ اکھ نعمت اکھ انسان نوش کران۔ اور اَمہِ نعمتُک اثر چھُ تیٖتِس کالس، یوٚتام سپردے خاک چھُ آسان یہِ بنی آدم کرنَے۔ تہٕ اَمہِ پتہٕ چھِ اَمہِ نعمتُک لذت اختتامس وٲتِتھ اصلی زندگی ہُنٛد آغاز گژھان۔ گوٚو، مجموعی طور ونو أسۍ کہِ یُس یہِ نعمت، ییٚمہِ نعمتُک تلاش تہٕ جستجو چھُ مومنس، الموت تحفۃ المؤمن، تِکیٛازِ یہِ عظیٖم نعمت، یُس یہِ عظیٖم تحفہٕ چھُ، اَمہِ تحفہٕ سۭتۍ کُس نعمت چھِ، کیٛاہ چھِ اِنسانَس گژھان حٲصِل، سُہ چھُنہٕ بیٚیہِ کانٛہہ دُنیاہُک وسیٖلہٕ، کانٛہہ ذٔریعہٕ اِنسانَس کینٛہہ۔ الموت من الاسباب اللقاء۔ موت چھُ، الموت جسر الحبیب الی الحبیب۔ گوٚو، أسۍ وَنو مجموعی طور حضرت موسیٰ کلیم اللہ ییٚمہِ وِزِ بارگاہِ ایزدیَس منٛز عرض کران، رب ارنی، اے میانہِ پروردگار، ہاوکھ نا مےٚ پنُن دیٖدار۔ تس کیٛاہ چھُ میلان جواب؟ لن ترانی، ژٕ ہٮ۪ککھ نہٕ وٕچھِتھ۔ کیٛازِ؟ ژٕ ہسا چھُکھ وٕنہِ بشری جامن منٛز۔ ژےٚ چھی وٕنہِ چٲنِس، کٲشِر پٲٹھۍ وَنو أسۍ فِکرِ تارنہٕ خٲطرٕ، چٲنِس روحس پٮ۪ٹھ چھُ وٕنہِ خاکی جام۔ یہِ خاک ہیٚکہِ نہٕ تجلی الہی برداشت کٔرِتھ۔ لہذا ییٖتِس کالس نہٕ یِم خٲکی جامہٕ نیرن، ییٖتِس کالس نہٕ اِنسان یِمو نِش نٮ۪بر نیرِ، توٚتام ہیٚکہِ نہٕ سُہ ذاتِ ذوالجلال سُنٛد دیٖدار اِنسان برداشت کٔرِتھ۔ یِتھے پٲٹھۍ بنی نوع اِنسان یُس چھُ، عظیٖم نعمت یُس أمِس عطا کران چھُ، سُہ گوٚو دیٖدارِ الہی۔ یہِ دیٖدارِ الہی کر چھُ نصیٖب سپدان؟ ییٚلہِ اِنسان یہِ تلخ، یہِ تُرش، یہِ تادیبِ رحمت نوش کران چھُ۔ تِکیٛازِ حضوٗرِ انور صلی اللہ علیہ وسلمو فرموو کہِ ییٚلہِ ہسا اِنسان، یہِ بنی نوع اِنسان أسۍ، یہِ صاحبِ قبر چھِنہٕ أسۍ سپردِ خاک کران، أمِس چھِ کینٛہہ سوال اَتٮ۪تھ یِوان۔ اور اکھ سوال چھُس یِوان، اکھ نوٗرٲنی چہرٕ چھُ أمِس برونٛہہ کنہِ نُمایاں سپدان۔ أمِس چھُ یہِ پرٛژھنہٕ یِوان، أمِس نوٗرٲنی چہرس مُتعلق، یہِ کُس چھُ؟ احادیثن منٛز چھِ عربی اصطلاحس منٛز وننہٕ، ہذا اصطلاح، ہذا رجل۔ یعنی یہِ شخص کُس چھُ؟ حضوٗرِ علیہ الصلوۃ والسلامن ہُنٛد چہرہ اقدس چھُ أمِس برونٛہہ کُن یِوان۔ مومن چھُ ونان، عبدہ و رسولہ۔ کینٛژن احادیثن منٛز چھُ آمُت وننہٕ، یہِ ہسا چھُ پران براہ راست، ہذا محمد رسول اللہ۔ گوٚو، یِتھ پٲٹھۍ ونو أسۍ کہِ أمِس اِنسانس یُتھُے أسۍ سپردِ خاک چھِن کران، عالمِ برزخس منٛز چھِن تراوان، أمۍ سٕنٛز بصارت چھِ گژھان وسیع۔ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ بنی نوع اِنسان پننہِ ماجہِ ہٕنٛدِس بطنس منٛز آسان، پتہٕ چھُ فرشتہٕ أمِس سپدان حٲضِر، اے بنی آدم، ژےٚ چھی یہِ عالم، عالمِ بطن ترٛاوُن، ژےٚ چھی عالمِ دُنیاہَس کُن یُن۔ یہِ اِنسان چھُنہٕ آسان تیار کینٛہہ۔ یہِ چھُ وَنان، کیٛازِ بہٕ ترٛاوٕ سُہ عالم، ییٚتہِ مےٚ بنی اسرائیلن ہٕنٛدۍ پٲٹھۍ من و سلویٰ میلان چھُ، مےٚ چھُنہٕ کانٛہہ مشقت کینٛہہ، محنت کینٛہہ۔ أمِس چھِ یِوان وَننہٕ، اے بنی آدم، یَتھ عالمَس منٛز ژٕ چھُکھ، تَمِچ حُجت تہٕ ہَیِم چھُ محض اکھ اصل۔ ژےٚ چھی وۄنۍ تَتھ عالمَس منٛز گژھُن، یُس وسیع و عریض چھُ۔ اگر یہِ عالم، عالمِ بطن أسۍ تَتھ منٛز ترٛاوون، یہِ باسہِ زَن تہِ اکھ سیٚکہِ دانہٕ صحراوَس منٛز، یا اکھ آبہٕ قطرٕ أکِس سمندرس منٛز۔ سُہ عالم چھُ وسیع۔ چنانچہ یہِ انسان چھُنہٕ اوٚتام تیار آسان یہِ کتھ ماننہٕ خٲطرٕ کِہیٖنۍ۔ مگر یُتھُے یہِ ماجہِ ہٕنٛدِ بطنہٕ منٛز، ماجہِ ہٕنٛدِ رحمہٕ منٛز آفریٖن سپدان، شعوٗر چھُ أچھ کھولان، پٔزۍ پٲٹھۍ چھِنہٕ أمۍ سٕنٛز چشمہٕ ہٮ۪کان یَتھ دُنیاہَس احاطہٕ کٔرِتھ۔ یہِ دُنیا چھُ پٔزۍ پٲٹھۍ وسیع و عریض باسان تَتھ دُنیاہَس نسبت، تَتھ عالمِ بطنَس نسبت، پَزے اکھ آبہٕ قطرٕ یا اکھ سیٚکہِ دانہٕ۔ یِتھَے پٲٹھۍ چھُ یِہوٚے عالم سپدان۔ ییٚلہِ بنی نوع انسانس یہِ عالمِ دُنیا ترٛاونُک وق واتان چھُ، أمِس چھِ فرشتہٕ سپدان حٲضِر، اے بنی آدم، ژےٚ چھُے یہِ عالم ترٛاوُن، کیٛازِ ژےٚ چھِ یِتھۍ یِتھۍ واریاہ عالم پتھ کُن ترٛٲومٕتۍ۔ اور یِم عالمِ خاک ٲسۍتن، عالمِ ارواح ٲسۍتن، عالمِ عرش ٲسۍتن، عالمِ جنت ٲسۍتن، اور یِم سٲری عالمہٕ پتہٕ چھی ژےٚ تِتھے پٲٹھۍ تدریجس منٛز یہِ عالم تہِ آز ترٛاوُن۔ چنانچہ بنی آدم چھُنہٕ ظٲہری تہٕ شعوٗری طور تیار آسان۔ یہِ دَپان، مےٚ چھِ جاہ و حشمت کمٲومٕژ، مےٚ چھُ اہل و عیال ییٚتہِ، مےٚ چھُ ہر کانٛہہ عزیٖز اقارب ییٚتہِ۔ یِتھ پٲٹھۍ أمِس پٮ۪ٹھ یہِ ذائقۃ الموت طاری سپدان۔ تہٕ یِتھ پٲٹھۍ ییٚلہِ چنانچہ یہِ چشمہٕ کھولان چھُ عالمِ برزخس منٛز، تہٕ عالمِ برزخس منٛز ییٚمہِ وِزِ یہِ نوٗرٲنی چہرُک دیٖدار کران چھُ، ہذا محمد رسول اللہ، مومنس چھُ نیران، ییٚمۍ مومنانہٕ زندگی گُزٲرمٕژ، ییٚمۍ تِہنٛدِس دستوٗرِ حیاتس پٮ۪ٹھ زندگی گُزٲرمٕژ آسہِ، تٔمِس نیرِ بہٕ یَکھ جٔمِس جِنہٕ۔ اَمہِ پتہٕ کیٛاہ چھُ أمِس شخصس یِوان وننہٕ؟ یِتھُے یہِ گوٚو، أتھی گوٚو۔ اَمہِ پتہٕ چھُ أمِس شخصس یِوان وننہٕ، اے بنی آدم، فانظر الی الیمین، تَلہٕ سا دٔچھُن کُن ترٛاو تہٕ نظر، فرآہ مقعدہ فی الجنۃ۔ یہِ صاحبِ قبر چھُ اَمی وِزِ وٕچھان پنُن مقام، پنُن پیلس، پنُن محلہٕ جنت الفردوسس منٛز۔ گوٚو اندازٕ لگٲیِو، بصارت کۭژاہ گٔے وسیع۔ اوٚتامَتھ یہِ انسان عالمِ بطنہٕ منٛز کیٛاہ ٲس أمۍ سٕنٛز بصارت، عالمِ دُنیاہَس منٛز کیٛاہ ٲس أمۍ سٕنٛز بصارت، مگر عالمِ برزخ، یہِ اوس وَنان، بہٕ کیٛاہ گژھٕ اَتھ، یہِ حظ یہِ تنگ تہٕ تاریٖک جایہِ منٛز، مگر اَتھ تنگ تہٕ تاریٖک جایہِ کۭژاہ وُسعت۔ أمۍ اِنسانَن کوٚر اَتہِ جنابِ آنحضرت صلی اللہ علیہ وسلم ہُنٛد تہِ دیٖدار۔ کُجا سُہ گنبدِ خضرا تہٕ کُجا یہِ سرزمیٖنِ زنڈ بٹپورہ۔ بصارت وٕچھِو، تمام پردٕ چھِ تھوٚد وۄتھان۔ أزکِس اِنسانَس چھُ اَتھ کَتھِ پٮ۪ٹھ سہل یقیٖن کَرُن، چھُ USA پٮ۪ٹھ ویٖڈیو کالہِ پٮ۪ٹھ پَنُن دوست ہٮ۪کان۔ تہٕ یِتھ پٲٹھۍ یہِ مومِن ییٚلہِ یہِ نظارٕ کرنہٕ پتہٕ جنتُک نظارٕ تہِ چھُ کران، یِم سٲری عالم چھِ وٕچھان، اَمہِ پتہٕ چھُ یہِ بے تاب گژھان۔ یہِ چھُ پنٕنۍ قدم ہٮ۪وان بڑاوٕنۍ، پکٕنۍ اَتھ جنتس کُن۔ یِتھ پٲٹھۍ حضوٗرِ اقدس صلی اللہ علیہ وسلم دُنیاہَس منٛز یِم جنتٕکۍ نظارٕ وٕچھ پنٕنۍ قدمین شریفن ہیٚژے دورانِ نماز پکناوٕنۍ۔ پتہٕ چھِ أمِس شخصس وَنان، اے صاحبِ قبر، نم کما نامت العروس، ژےٚ چھی فی الحال آرام کرُن۔ کِتھ پٲٹھۍ؟ کما نامت العروس، یِتھ پٲٹھۍ تازٕ مہراز یا تازٕ مہرِنۍ چھِ آسان، یَس پلنٛگ چھُ آسان سجٲیِتھ، یَتھ ژۄواپٲرۍ چھِ نگرٲنی آسان قومہٕ قبیٖلٕچ، أمِس گوٚژھ نہٕ خدشہٕ گژھُن، أمِس گوٚژھ نہٕ کُنہِ قٕسمُک کانٛہہ تکلیٖف۔ فرماوان چھِس، کما نامت العروس، ژٕ کر کینٛہہ کال آرام۔ اللہ تعالیٰ فرموو، ویوم یبعثون، ییٚلہِ پگاہ استاد گژھنُک وقت واتہِ، أمِس شخصس تہِ وَنان، کم لبثت، اے شخص، کۭتِس کالس اوسُکھ شۄنٛگِتھ؟ یِتھ پٲٹھۍ اصحابِ قبرن ووٚنُکھ، اصحابِ کہفو کیٛاہ ووٚن؟ یوما او بعض۔ حضرت عزیر علیہ السلامن کیٛاہ ووٚن؟ یوما او بعض۔ یہِ صاحبِ قبر، یہِ مومن تہِ وَنہِ، یوٗت وسیع و عریض زمانہٕ آسہِ، حین من الدہر، ہل اتیٰ علی الانسان حین، زمانُک اکھ بیٛاکھ اکھ دور فیز آسہِ أمۍ سٕنٛدِ زندگی منٛز گُزریومُت۔ اَتھ ییٖتِس زمانس وَنہِ یہِ یوما او بعض۔ کیٛازِ؟ أمِس مومنس پٮ۪ٹھ گژھِ نہٕ اَمیُک تِتھ پٲٹھۍ صٲدِر کینٛہہ، یِتھ پٲٹھۍ عموٗمی طور گژھان۔ کیٛازِ؟ یِتھ پٲٹھۍ اَسہِ ہیٚچھناونہٕ چھِ آمٕتۍ طے مکان تہٕ طے زمان، یُس ہسا حضرت عزیر علیہ السلام سٕنٛدِس پتھ یہِ حظ یہِ اکلہٕ اشربُک سامان اوس، یورٕ کنہِ اوس ہُمیر، اَتھ پٮ۪ٹھ کیٛاہ گوٚو؟ کھرٕ سٕنٛز ٲس نہٕ بُنیاد تہِ کُنہِ، مگر یُس تٔمِس کھٮ۪ن چٮ۪نُک سامان، سُہ اوس تر و تازٕ، تَتھ اوس بہہ وۄتھان، تَتھ پٮ۪ٹھ اوس نہٕ زمانُک اطلاق گوٚمُت۔ گوٚو مومن یُس چھُ، مومنس باسہِ کلمح البصر، اکھ أچھ ٹیٖٹا اکھ۔ لہذا چھُ یہِ موت یُس چھُ، یہِ سٲری انعام کر چھِ انسانس میلان؟ ییٚلہِ یہِ ذائقۃ الموت حٲصِل گژھِ۔ توے آو وننہٕ، الموت تحفة المؤمن۔ لہذا مومن چھُنہٕ یتھ منٛز غمگیٖن گژھان، تٔمِس چھُنہٕ یہِ داغِ مفارقت ستاوان۔ أمۍ سُنٛد ایٖمانُک تقاضہٕ چھُ، اصل انعام و اکرام چھُ انسانس امہِ زندگی پتہٕ حٲصِل گژھان، دُنیٲوی زندگی۔ وۄنۍ کتھ چیٖزس چھِ تیٚلہِ أسۍ داغِ مفارقت مناوان؟ زِ أسۍ گٔے أمِس عظیٖم انسان سٕنٛدِ صحبت نِش، أمۍ سٕنٛدیو رٕتیو خیالو نِش، أمۍ سٕنٛدیو نصایحو نِش محروٗم۔ یہِ چھِ داغِ مفارقت، یہِ چھِ قابلِ تعزیت۔ گوٚو، انسان یُس دُنیاہس منٛز اوس، مرحوٗم مغفوٗر محتشم خضر محمد شاہ صٲب، یہِ اوس اکھ سُہ انسان یُس وقتاً فوقتاً پننٮ۪ن ہمسِنن یا أمۍ سٕنٛدِس محفلن تہٕ مجلسن منٛز یِم ٲسۍ، نصایحو سۭتۍ نوازان۔ یِمو نصایحو نِش گٔے أسۍ محروٗم، أمۍ سٕنٛدِ اَکہِ سایہِ نِش گٔے أسۍ محروٗم۔ یہِ چیٖز چھُ قابلِ ستایش۔ لہذا اتھ چیٖزس چھُ پٔزۍ پٲٹھۍ، ییٚلہِ أسۍ عموٗمی طور ونو، کہِ یہِ چھُ انسانس خٲطرٕ لمحہ فکریہ۔ مگر مجموعی طور یُس مومنانہ عقیدٕ چھُ، مومن سُنٛد صحیح ایمان چھُ، سُہ چھُ یِہوٚے کہِ حقیٖقتاً چھُ یہِ موت سُہ یُس من الاسباب لقاء، بٲری تعالیٰ سُنٛد ملاقات دِنُک ذٔریعہٕ۔ لہذا اتھ ملاقات کِس ذٔریعس منٛز منٛگو رب الجلیلس أسۍ تہِ، ییٚمہِ مرحوٗم مغفوٗر اسہِ نِش وٕنکیٚنس یہِ حظ یہِ داغِ مفارقت دِتھ گٔے، یا یِم یتھ بستی منٛز اسہِ یتھ خاندانس سۭتۍ یا ییٚمہِ گِردِ نواحس منٛز داغِ مفارقت گٔمٕتۍ چھِ، أسۍ ونو مجموعی طور تِمن ساروٕنۍ کٔرِن اللہ تعالیٰ درجات بلند، مغفرت کٔرنکھ۔ اللهم ارفع درجات سيد المرسلين وجميع إخوانه من الأنبياء والمرسلين والملائكة المقربين والخلفاء الراشدين المهديين وأزواجه المطهرات أمهات المؤمنين وأهل بيته الأطهار والعشرة المبشرة المهاجرين والأنصار وسائر الصحابة رضوان الله تعالى عليهم أجمعين والتابعين وتبع التابعين أئمة مجتهدين مشايخين محدثين مفسرين جميع أولياء الله الصالحين والعلماء الراشدين المهديين. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايات. اللهم اغفر لنا ولوالدينا ولمشايخنا ولأستاذنا ولأحبابنا ولمن له حق علينا، على الخصوص مرحوم مغفور روحه الجديدة. اللهم اغفر له ونور قبره وارفع درجاته وأدخله جنات النعيم وبلغه منا ثواب سورة الفاتحة مع الإخلاص.